دوٚپُن، تُہۍ چھِو نا مُسلمان؟ ژےٚ چھُے نا حق؟ حضوٗرو فرموو، دوٚپُن، اگر کُنہِ جایہِ وٕچھکھ بے حیٲیی گژھان، یہِ ٲسۍ زِ رُکاوان کَمہِ سۭتۍ؟ زبٲنۍ سۭتۍ۔ یِمن ٲسۍ زِ وَنان، یِمن ٲسۍ زِ، یِم ٲسۍ زِ روک تھام کران۔ اگر نہٕ مانان، پتہٕ ٲسۍ زِ کوٗشِش کران کَمو سۭتۍ؟ اَتھو سۭتۍ۔ اگر نہٕ مانان، تیٚلہِ ٲسۍ زِ اَمہِ کامہِ ہٕنٛز تھاوان دِلس منٛز نفرت۔ کٔمۍ تھٲو بے حیٲیی ہٕنٛز نفرت؟ جوانو منٛز کٔمۍ تھٲو؟ اَسہِ منٛز کُس چھُ یُس اَمہِ چیٖزٕچ نفرت چھُ تھاوان؟ یُس اَتھ غٲر لڑکِیَن سۭتۍ غلط ٹایمَس تھاونَس منٛز چھُ نفرت تھاوان، کوئی ہے؟ اس جماعت میں کوئی ایسا شخص ہے؟ اس جماعت میں ایسا کوئی جوان ہے جس کو کسی لڑکی کے ساتھ غلط تعلقات نہیں ہوں گے؟ ہے کوئی؟ تۄہہِ منٛز چھا کانٛہہ؟ سٲری ملوث۔ جب سارے ملوث ہیں تو آزادی کیا ڈھونڈ رہا ہے؟ جب غیر محرم لڑکی کے ساتھ حج کرنا جائز نہیں، معاف کرنے کی اجازت کہاں ہے؟ جب غیر محرم لڑکی کے ساتھ حج کرنا جائز نہیں، تمہِ ساتہٕ چھُ شریعت یاد پٮ۪وان میٲنِس جوانس، تمہِ ساتہٕ چھُ مولوی صٲبس فتوا ژھانڈان، مولوی صاحب، میری ماں کو زیارت پہ جانا ہے، مجھے بتاؤ اس کو کس کے ساتھ زیارت پہ جانا ہوگا؟ جب اس ٹائم تو مولوی صاحب سے رابطہ کرنا چاہتا ہے تو اس ٹائم تو مولوی صاحب سے رابطہ کیوں نہیں کرتا؟ ییٚلہِ ژےٚ لُکہٕ ہٕنٛز کوٗر چھے، لُکہٕ ہٕنٛدٮ۪ن باغن منٛز نِنۍ، بیابانن منٛز نِنۍ، جنگلن منٛز کھالٕنۍ، ہاں؟ پتہٕ چھُکھ دپان، مےٚ چھُنہٕ ظٲہرا کٕہٕنۍ وٕچھان، دپان، کٔشیٖر کیٛازِ چھَنہٕ آزاد گژھان؟ دوٚپُس، گژھِ کتہِ؟ یتھ کٔشیٖرِ ہا چھُ بنیومُت قومِ لوٗط، یتھ کٔشیٖرِ ہا بنیو قومِ ثموٗد، یتھ اُمتس ہا بنیو قومِ ہوٗد۔ بنیو کیٛاہ؟ سۄ کۄس بُرٲیی چھنہٕ، یۄس بُرٲیی نہٕ وٕنکٮ۪ن مُلکہِ کشمیٖرس منٛز لبنہٕ چھےٚ یِوان؟ ٹِک ٹاک کوٚر یہوٗدیو، اکھ سٲزِش کٔرٕکھ، دوٚپُن، روٗزِن مُسلمان خاتوٗن مُسلمان، مگر وننس تحت، مگر پردس تحت نہٕ۔ تُہۍ وٕچھِو ٹِک ٹاکُک یوٗزر چھِ وٕنکٮ۪ن زیادٕ کٔشیٖرِ منٛز لبنہٕ یِوان وقتٕچ زنان۔ وقتٕچ کورِ۔ راتھ اوسُس اتفاقن اوس کٔمۍ تام کھولمُت شیٖنس منٛز، کوٗر چھِ ماجہِ سۭتۍ کران غٲلبن ڈسکو۔ استغفر اللہ۔ ڈسکو۔ اب کیا بنے گا؟ تھوٚوُن علمدارن، تیٚلہِ مالہِ آسن تِتھی کھیلان، ڈنڈ ژوٗنٛٹھۍ پکان ژیرن سۭتۍ، ماجہِ کورِ پانہٕ ؤنۍ اَتھٕ لاس کران، دۄہ دین گُزاران غٲرن سۭتۍ۔ ماجہِ کھیٚیہِ پننہِ کورِ درٛالس، کوٗر کھٮ۪وان پننہِ ماجہِ درٛالہٕ، بے حیٲیی کرناوان، بے راہ روی کرناوان، ننٛگہٕ ناچ وٕچھناوان۔ مےٚ ونتا کٔشیٖرِ کیٛاہ بنہِ؟ ہاں؟ ییٚتہِ گژھِ نا ظُلم؟ ییٚلہِ نہٕ قومٕے چھُ سُدھران، ییٚلہِ نہٕ مٔشیٖدے ژاو کانٛہہ، ییٚلہِ نہٕ صُبحن فجرس کانٛہہ جوانٕے نظرِ چھُ گژھان، ییٚمہِ قومٕکۍ جوان بیدار گژھن۔ ییٚمہِ قومٕکۍ جوان بیدار۔ بیدار مطلب اسلامٕکۍ فالوور بنن، نبی پاکن ہٕنٛدۍ فالوور بنن۔ اللہ تعالیٰ دپان، پھر ان کو بولنے کی ضرورت نہیں ہے، میں ان کو خود آزاد کروں گا۔ مگر شرط ہے میرے جوانوں، آپ کو بیدار ہونا۔ ییٚلہِ یہِ جوان شامس کمرس منٛز ژاو، دروازٕ کوٚرُن بنٛد، ننٛگہٕ ناچ وٕچھُن موبایلن پٮ۪ٹھ۔ وٕنکٮ۪ن ما چھُ شیطان دوٗرِ؟ أتی چھُے کلِک کرُن، سورُے میلہِ أتی۔ چھُنا؟ ہر کانٛہہ چیٖز چھُ، اتھ منٛز چھِ زٕ چیٖز آسان، یہِ آسہِ غلط، نیگیٹو یا پازِٹِو۔ پتہٕ آسہِ صحیح۔ موبایل اوس ٹھیٖک تہِ، اوس نا؟ بے شک۔ مثال، ژٕ اوسُکھ گرِ بِہِتھ توتہِ کٲنٛسہِ پرٛژھان خۄش خبرا، چلو ٹھیٖک اوس۔ نتہٕ اوس پٮ۪وان گٲنٛٹہٕ راوناوُن، دۄہ راوناوُن، تٔمِس اوس پٮ۪وان وَنُن۔ اَمہِ اعتبار اوس ٹھیٖک، چلو ٹایم بچیو، باقٕے چیٖز بچے، اوس ٹھیٖک۔ ہاں، اشتہار چھُ یِوان، باقٕے چیٖز چھِ یِوان، خبر چھِ لگان، دُنیا چھُ وٕچھان کپٲرۍ کیٛاہ چھُ گژھان۔ اَمہِ اعتبار چھُ ٹھیٖک۔ وۄنۍ اگر ژٕ یِہوٚے موبایل کوٚرُتھ غلط یوٗز، گٔے نا بربٲدی؟ یہِ چھُنہ پانسٕے خٲطرٕ، یہِ چھُ أکِس اِنسانَس پانَے پَتہ مےٚ کیٛاہ چھُ کَرُن۔ مےٚ چھا اَتھ منٛز بُرٲیی وٕچھِنۍ کِنہٕ مےٚ چھُ اَتھ منٛز اَچھٲیی؟ أتھۍ موبایلَس منٛز چھُ حدیٖث، أتھۍ موبایلَس منٛز چھُ قرآن تہِ ہٮ۪وان ہیٚچھان پَرناوُن، چھُنہ؟ أتھۍ موبایلَس منٛز چھُ ننٛگہٕ ناچ تہِ۔ نعتِ شریف تہِ۔ نعتِ شریف تہِ چھُ أتھۍ منٛز، قرآن تہِ چھُ أتھۍ منٛز، حدیٖث تہِ چھُ أتھۍ منٛز، ہاں؟ اَصٕل کَتھ چھِ أتھۍ منٛز۔ منٛز علماہن سۭتۍ ہٮ۪ککھ ژٕ رٲبطہٕ أتھۍ منٛز کٔرِتھ۔ قرآن اگر نہٕ ژےٚ صحیح آسی تگان پرُن کینٛہہ، آز چھِ تِم ایپہٕ درٛامژٕ، خدا کی قسم، أتی چھِ ژےٚ ونان، الف کِتھ پٲٹھۍ چھُ پرُن، با کِتھ پٲٹھۍ چھُ پرُن، تا کِتھ پٲٹھۍ چھُ پرُن، ثا کِتھ پٲٹھۍ چھُ پرُن، جیم کِتھ پٲٹھۍ چھُ پرُن، حا کِتھ پٲٹھۍ چھُ ادا کرُن۔ وَن، یِہوٚے قرآن چھُے ژےٚ ہیٚچھناوان اچھٲیی تہِ، یِہوٚے موبایل چھُے ژےٚ ہیٚچھناوان اچھٲیی تہِ، یِہوٚے چھُے ژےٚ ہیٚچھناوان۔ وۄنۍ چھِ چٲنۍ کٲم، ژٕ کیٛاہ کرکھ؟ وۄنۍ چھُ چون اختیار، ژٕ کیٛاہ کرکھ؟ مگر اَسہِ ترٛٲو اچھٲیی أتی۔ بُرٲیی رٔٹ۔ اَسہِ کیٛاہ رٔٹ؟ بُرٲیی۔ فحش کٲم، بُرٲیی، ننٛگہٕ ناچ، فِلمہٕ تہٕ ڈرامہ۔ ییٚلہِ وۄنۍ شہوت غٲلب گٔے، یہِ دَپان، مےٚ چھُنہٕ کٕہٕنۍ وٕچھان، نہ مول، نہ موج، نہ ہمساے، نہ رشتہٕ دار۔ مےٚ دوٚپ، میٛانہِ جوانا، مگر سُہ خدا کوٚت گوٚو، ییٚمِس پٮ۪ٹھ ژےٚ کیٛاہ اوٚنُتھ؟ ایمان۔ ایمان اوٚنُتھ۔ ییٚلہِ شہوت گٔے غٲلب، وۄنۍ کیٛاہ کرِ؟ پاگل گوٚو نا، دیوان گوٚو نا، مجنون بنیو نا، کرِ کیٛاہ؟ یپٲرۍ چھُنہٕ خاندر تہِ کٔرِتھ، وۄنۍ چھُ أمِس ضروٗری لٲزمن کھڑا گژھُن، أمِس چھِ پنٕنۍ خٲہِش پننیو اتھو سۭتۍ ختم کرٕنۍ۔ چھےٚ نا؟ اب اس کے بغیر اس کو چارہ نہیں ہے۔ نہیں کرے گا تو دیوانہ بن جائے گا، پاگل بن جائے گا، ہاں؟ سکون ہی نہیں آئے گا، نیند ہی نہیں آئے گی، کرے گا کیا؟ اس کو یہ خواہش ختم کرنی ہی ہوگی، مگر کرِ کم سے؟ حضورو فرموو، یِم گٔے تِمے لُکھ، یِم پننیو اتھو چھِ پنٕنۍ خواہش ختم کران۔ وٕنکیٚنُک جوان چھُ اتھ منٛز زیادٕ ملوث۔ وٕنکیٚنُک جوان چھُ اتھ منٛز زیادٕ ملوث۔ وٕنکیٚن چھِ کورِ چھِ اتھ منٛز ملوث۔ واللہ، وثوق کے ساتھ میں کہتا ہوں، آج دور ایسا چل رہا ہے، آج بے حیائی اتنی حد سے بڑھ گئی ہے، اب وقت کی بیٹیاں اس میں ملوث ہو گئی ہیں۔ کیٛازِ؟ ییٚلہِ تِمو کلامٕے تِتھی بوٗز، ییٚلہِ تِمو کتھے تِژھے بوز، ییٚلہِ تِمو تِتھی چیٖزٕے وٕچھ موبایلن پٮ۪ٹھ، کرے گی کیا؟ یہ نکاح کہاں سے مانے گی کرنا؟ یہِ کتہِ مانہِ مٲلِس بہٕ کرٕ خانٛدر؟ ییٚلہِ أمِس امہِ چیٖزٕچ لت چھِ لٔجمٕژ۔ یہِ چھُ مٲلِس منٛگان خانٛدرٕے کرُن، یہِ کیٛاہ مانہِ خانٛدر کرُن؟ یہِ چھُ بِچارٕ گوٚمُت ختم۔ أمِس چھِ نامردی ہٕنٛدۍ آثار آمٕتۍ پننِس پانس منٛز۔ کیٛازِ؟ یہِ چھُ دۄہس منٛز پنٕنۍ خٲہِش ژورِ لٹہِ تہِ ختم ژھٕنان پننیو اتھو کٔرِتھ۔ یہِ چھُ زِنا کران پننیو اتھو سۭتۍ، یہِ چھُ غسل پننیو اتھو فرض کران، وٲجِب کران۔ کرِ کیٛاہ؟ یہ گناہ میں مبتلا ہوتا جا رہا ہے، یہ بے حیائی میں مبتلا ہوتا جا رہا ہے۔ أمِس چھُنہٕ چشمن گاش تہِ روزان، وۄنۍ روزِ کتہِ؟ یہِ چھُنہٕ کمرس پٮ۪ٹھ ہٮ۪کان دٔرتھٕے، روزِ کتہِ؟ أمِس چھُنہٕ کۄٹھٮ۪ن زُوٕے، روزِ کتہِ؟ أمِس چھُنہٕ یاد کٔرۍ کٔرۍ یادٕے گژھان، گژھِ کتہِ؟ أمِس چھِ دِلس ہارٹ بیٖٹِنٛگ تیز وۄتھان، وۄتھِ نا؟ أمِس چھُ ہارٹ دود ووٚتھمُت، وۄتھِ نا؟ کرِ کیٛاہ یہِ جوان؟ دَپان، اے مردو، میانیو بندو، پننٮ۪ن شرم گاہن کٔرِو یہِ حفاظت کِتھ پٲٹھۍ سا؟ سورُے تن من دھن چھُ سکوٗن۔ چھُنا؟ سکوٗنس منٛز چھُ دٮ۪ماغ تہِ، أچھ تہِ، کن تہِ، شرم گاہ تہِ، دِل تہِ۔ یوم ژٕ نٮ۪بر درٛاکھ تہٕ ژٕ بنیوکھ دیوان۔ ژٕ بنیوکھ دیوان۔ تو میانیو عزیزو، میانیو جوانو، حضورو فرموو، یِمو پننیو اتھو پنٕنۍ خٲہِش ختم کٔر، ٹاٹھہِ نبی تِمن کیٛاہ؟ دوٚپُن، یِمے یِن قیامت کہِ دۄہ بُلاونہٕ۔ یِمے یِن قیامت کہِ دۄہ بُلاونہٕ۔ میانہِ نبی کتھ حالس منٛز؟ دوٚپُن، ان کے ہاتھ حاملہ ہوں گے، یِہنٛدۍ اتھٕ آسن بے حساب۔ اگر نہٕ یِم توبہٕ کرن، اگر نہٕ یِم گۄناہ کٔرِتھ توبہٕ کرن، بے حیٲیی کٔرِتھ توبہٕ کرن، یِہنٛدۍ اتھٕ آسن بے حساب۔ یِم دپن، خدایا، یہِ کیٛاہ عذابا، یہِ کیٛاہ عذابا؟ رب دپکھ، یِم ہا گٔے تِمے اتھٕ، یِمو اتھو دُنیاہس منٛز بے حیٲیی کٔر، یِم ہا گٔے تِمے اتھٕ، یِمو دُنیا منٛز اتھو سۭتۍ زِنا کوٚر۔ ہتو میون جوان، یِہوٚے اتھٕ دِ گوٲہی، وتکلمنا ایدیہم، یِم اتھٕ دِن گوٲہی، یِم دپن، خدایا سانہِ ربا، أسۍ نہ حض کرہاو گۄناہ مگر کرنٲے أمۍ انسان۔ أسۍ نہ حظ کرہاو بے حیٲیی مگر کرنٲے أمی۔ أسۍ نہ حظ لاگہاو شرم گاہس اتھٕ مگر لاگنٲے أمی۔ کیازِ أمۍ اوس شیطان دۄہل بنوومُت۔ إن الشيطان للإنسان عدو مبين۔ رب چھُے دپان شیطان چھُے ننیوان دشمن، شیطان چھُے ننیوان یار۔ أمِس یارس سۭتۍ مت تھاو تہٕ یاران، أمِس دشمنس سۭتۍ مت تھاو تہٕ یاران۔ یاران اگر تھاوُن چھُے تیٚلہِ تھٲیزِ محمد۔ یِہوٚے کری وفادٲری، یِہوٚے کری وفادٲری۔ تٔمی ووٚنُس یورٕ رحمتن عالمیٖن زُلَین قربان میون، رحمتن عالمیٖنس زُلَین قربان میون، تس شفیع المذنبین زُلَین قربان میون، تس شفیع المذنبین زُلَین قربان میون۔ چھُم تمنا خواب وُچھی رحمتن للعالمین۔ چھُم تمنا خواب وُچھی رحمتن للعالمین۔ بوسہٕ دِمہس خاکی پایہِ نیرِ ہے ارمان میون۔ بوسہٕ دِمہس خاکی پایہِ نیرِ ہے ارمان میون۔ رحمتن للعالمینس زُلَین قربان میون۔ چھُم تمنا یا الہی آرزو انتم بجا۔ چھُم تمنا یا الہی آرزو انتم بجا۔ محشرس منٛز بس محمد گوٚژھ کرُن پرسان میون۔ محشرس منٛز بس محمد گوٚژھ کرُن پرسان میون۔ رحمت للعالمین زُلَین قربان میون۔ اے فرشتو ترٛٲوِو عاجز چھُ میونُے اُمتی۔ اے فرشتو ترٛٲوِو عاجز چھُ میونُے اُمتی۔ مصطفیٰ لو مےٚ کٔرِتھ بوزتن رحمان میون۔ مصطفیٰ لو مےٚ کٔرِتھ بوزتن رحمان میون۔ رحمت للعالمین زُلَین قربان میون۔ شفیع المذنبین زُلَین قربان میون۔ گوٚژھ گژھُن قٲیِم جہانس منٛز نظامِ مصطفیٰ۔ گوٚژھ گژھُن قٲیِم جہانس منٛز نظامِ مصطفیٰ۔ دفترن ایوانن منٛز شوٗبہِ قرآن سون۔ دفترن ایوانن منٛز شوٗبہِ قرآن سون۔ رحمت للعالمین زُلَین قربان میون۔ ییٚلہِ مےٚ تھووُم ٹوٹھ ساروٕے کھۄتہٕ محمد مصطفیٰ۔ ییٚلہِ مےٚ تھووُم ٹوٹھ کر۔ عالمین زورگی قربان۔ از شفیع المذنبین زورگی قربان۔ میانیو عزیزو، میانیو جوانو، رب دپان تِم مرد یِمو پننٮ۪ن شرمگاہن کیٛاہ کٔر؟ حفاظت۔ تِم زنہِ یِمو پننٮ۪ن شرمگاہن کیٛاہ کٔر؟ اللہ، تِم مرد یِم میٲنِس یادس منٛز کیٛاہ روٗدۍ؟ محو۔ تِم خاتوٗن یِم میٲنِس یادس منٛز کیٛاہ روٗدۍ؟ محو روٗدۍ۔ أعد اللہ لہم۔ میانہِ ربا، یِمن کیٛاہ اجر دیُتُتھ، معاوضہٕ دیُتُتھ؟ دوٚپُن، أجرا عظیما۔ یِمن چھُس اکھ مغفرت کران، لہم مغفرة وأجرا عظیما۔ اکھ چھُس یِمن مغفرت تہِ کران، بیٚیہِ چھُس یِمن اجر عظیم۔ کیٛاہ کرو أسۍ؟ اکھ کرو پننٮ۪ن چشمن رٲچھ، بیٚیہِ کرو پننہِ شرمگاہ حفاظت، رٲچھ۔ کیازِ یہِ چھُ حرام کٲم۔ اگر اتھ حرام کامہِ منٛز أسۍ ملوث گٔے، تو میرے جوانو، سب کچھ ختم ہو جائے گا۔ وۄنۍ کُس بچایہِ امہِ چیٖزٕ نِش؟ دوٚپُن، إن الصلاة تنہی عن الفحشاء والمنکر۔ یتھ نمازِ ژٕ وُنیُک تام انکارس پٮ۪ٹھ اوسُکھ، سۄے نماز بچایی ژےٚ یِمو بُرٲیو نِش۔ پٔروا؟ انشاءاللہ۔ نماز پٔروا؟ انشاءاللہ۔ جوانو، ژھوٚرُے انشاءاللہ مہ کٔرِو۔ یہِ۔ أسۍ چھِ بَڑِ کران، آمین۔ ژھوٚرُے، ژھوٚرُے، ژھوٚرُے مہ کٔرِو۔ ژھوٚرُے چھِنہٕ کران۔ مگر میانہِ عزیٖزٕ، کم از کم کر خیال دِلس منٛز، مےٚ چھُ نیرُن ییٚمہِ دُنیا۔ ایگزام ہالس منٛز ییٚلہِ اوترٕ رِزلٹ اوس ٹُویلتھس، دُنیہٕکۍ فون آے، مولوی صٲب فون، وۄنۍ کٔرۍزیو دُعا، پاس گوٚژھ گژھُن، بچہِ گوٚژھ پاس گژھُن۔ واریاہ فون آے۔ دوٚپُس، یہ دنیاوی ایگزام ہے۔ تورٕ کِس ایگزامس تہِ ٲسۍ ایگزام مولوی صٲبس فون کران، مولوی صٲب، دُعا کٔرۍتو، بچہِ گوٚژھ نمازِ کُن لگُن۔ مولوی صٲب، دُعا کٔرۍتو، بچہِ گژھِ مسجد پاکس منٛز یُن۔ میرے جوانو، یِم بچہِ بنٲوِکھ نماز گزار، یہِ پنُن کردار بدلٲیِو، یہِ پنُن یہودی کلچر بدلٲیِو، یہِ یہودی حُلیہِ بدلٲیِو۔ حُلیہِ رٔٹِو جناب محمد رسول اللہ، طریٖقہٕ رٔٹِو جناب رسول اکرم۔ اللہ تعالیٰ چھُ فرماوان، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ ہے، ورنہ چھے کامیٲبی کُنہِ جایہِ۔ کامیٲبی اگر چھے، سۄ چھے نبی سٕنٛدِس طریٖقس منٛز۔ کامیٲبی اگر چھے، سۄ چھے اللہ تعالیٰ سٕنٛدِس گرس منٛز۔ اور چھے نہٕ بیٚیہِ کُنہِ جایہِ کامیٲبی۔ ول، کامیٲبی میٲنِس دربارس منٛز یہِ، بہٕ کرے کامیٲبی عطا، بہٕ کرے جنت عطا، بہٕ کرے ٲخرت تہِ آباد، بہٕ کرے دُنیا تہِ آباد۔ مگر شرط چھُ، ییٚلہِ ژٕ کائناتس منٛز جُڑکھ خدایس تہٕ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلم۔ جوان چھِ کما حقہ واز بوزان، تبلیغ بوزان، سانہِ ماجہِ بیٚنہِ چھِ امہِ چیٖز نِش تھوڑا محروٗمٕے آسان۔ یہِ چھُ لٲزمی تۄہہِ پننٮ۪ن گرِکٮ۪ن تہِ ونُن۔ کیازِ؟ قوا انفسکم و اہلیکم نارا۔ اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال۔ ہاں، اگر نہٕ بچووُکھ، کیازِ تُہۍ گٔژھِو گُنہگار۔ قیامت کہِ دۄہ یِن تیٚلہِ مٲلۍ سٕنٛز نیکی بچس دِنہٕ، بچہٕ سٕنٛدۍ گۄناہ یِن مٲلِس دِنہٕ۔ تہٕ اس لیے پننٮ۪ن گرِکٮ۪ن بٲژن تام تہِ واتنٲیِو یہِ کلام۔ کِتاب چھِ اسلامی بہنوں کی نماز۔ یتھ منٛز چھِ یتھ کِتابہِ منٛز واریاہ تِم احکام یِم زن ماجن بیٚنٮ۪ن ہیٚچھِنۍ فرض چھِ۔ تَمہِ بغٲر چھُنہٕ تِمن چارٕ۔ یہِ کُس وَنہِ تِمن؟ دَپہِ أسۍ پَنُن خاندار، ییٚمِس خاندار آسہِ نہٕ، خاندار آسہِ نہٕ کٔرِتھ، سُہ دِیہِ پننہِ بیٚنہِ، پننہِ ماجہِ، تِمن ہیٚچھنایہِ دیٖن کیٛاہ چھُ، اسلام کیٛاہ چھُ۔ سانہِ ماجہِ بیٚنہِ چھِ غسل کران، مگر پانسٕے یوت آب تراوان، کلس نہٕ آب تراوان۔ اکثر چھِ تِم پتہٕ وٲیِو گرس منٛز منٛدچھان، ییٚلہِ تِمن تتہِ سرٛان غسل آسان کرُن، تِم چھِ منٛدچھان۔ اسلام میں کوئی شرم نہیں ہے، اسلام میں کوئی سیکھنے میں کوئی شرم نہیں ہے۔ یِمن ماجن ؤنِو، دٔپِو، یِتھ پٲٹھۍ تُہۍ غسل ٲسِو کران، یِتھ پٲٹھۍ چھُنہٕ۔ کورِ چھُ پوٚرمُت، آز چھُ کورِ پڑھا لکھا، ہاں؟ آز چھُنہٕ عربیَس منٛز کِتاب یِوان کینٛہہ، اردو پٲٹھۍ چھُ ترجمہٕ کٔرِتھ۔ یِمن دِیہِ یہِ کِتاب، دوٚپُس، اکھ ہیٚچھناوُن موج تہِ، بیٚیہِ ہیٚچھِ پانہٕ تہِ۔ یَتھ چھُ ناو اسلامی بہنوں کی نماز۔ یَتھ منٛز چھُ وضوٗک طریٖقہٕ، غسلُک طریٖقہٕ، تیممُک طریٖقہٕ، جواب کِتھ پٲٹھۍ دِن اذانہِ، نماز کا طریقہ، قضا نماز چھِ وُنیُک تام واریاہ گٔمژٕ، یِم کِتھ پٲٹھۍ پرو؟ نوافلن ہُنٛد بیان، استنجاہن ہُنٛد بیان، ماجن بیٚنٮ۪ن یِم تکالیف چھِ آسان، بچہِ زٮ۪تھ یا ریٚتۍ چھِ تِمن چھُ تکلیف آسان، تمیُک علاج، زنانہِ بیماریوں کے گھریلو علاج، نجاستوں کا بیان، اسلامی بہنوں کی 23 مدنی بہاریں، تہٕ اس لیے یہِ تھٲیِو پننٮ۪ن گرن اندر، پننٮ۪ن بچن دِیِو ییٚمِچ تعلیٖم۔ اللہ تعالیٰ کرِ خانہٕ آباد، صدائے مدینہ، نعت خوان بنٲیِوکھ پنٕنۍ بچہِ۔ موبایل دِمو بچس، مگر نعت کِتاب دِموس نہٕ کِہیٖنۍ۔ 10,000، 20,000 ہُنٛد موبایل چھُ لۄکٹٮ۪ن لۄکٹٮ۪ن بچن اتھن کٮ۪تھ، مگر یہِ 100 رۄپیس ہٕنٛز، 200 ہٕنٛز کِتاب دِموکھ نہٕ اتھس کٮ۪تھ۔ یتھ منٛز چھُ تمام نعت یِم تۄہہِ ضروٗرت چھُو آسان۔ دُکھ درد اور بیماریوں کا علاج، 350 بٮ۪مارٮ۪ن علاج۔ جوان دپان، بہٕ حظ پرٕ ہا صُبحٕچ نٮ۪ماز باجماعت، مگر ؤتھِتھ چھُس نہٕ ہٮ۪کان کِہیٖنۍ۔ مےٚ دوٚپمَس، یتھ منٛز چھُ علاج، یہِ نیٖزِ، سُہ کٔرزِ، ژٕ وۄتھکھ صُبحس سُلی۔ شُگر چھُ کٲنٛسہِ دپان، مےٚ نہ حظ کنٹرولٕے گژھان، یتھ منٛز چھُ علاج۔ ہاں، مختلف بٮ۪مارِ چھِ۔ کٲنٛسہِ چھُنہٕ بچے زٮ۪وان، دپان، مےٚ نہ حظ چھُ بچے زٮ۪وان، یتھ منٛز چھُ علاج۔ کٲنٛسہِ چھُنہٕ بِچارس آسان، واریاہ تکالیف چھِ، قرضٕے چھُ نکھٕ وسان، بچے چھُنہٕ دۄد چٮ۪وان، تِمن سارنٕے ہُنٛد علاج چھُ یتھ منٛز۔ اس لیے تھٲیِو پننٮ۪ن گرن اندر، پننٮ۪ن گرِکٮ۪ن بٲژن دِیِو یِم کِتاب۔ اللہ تعالیٰ کرِ تُہُنٛد خانہٕ آباد، یتھ جماعتس کرِ نارس گُلزار۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ چھُس سراسر یا محمد، گناہگارس عفو کر یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ پناہ دِم رحمت کِس دامنس تل، گناہ چھِم درگُزر کر یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ سلام علیک یا حبیب اللہ۔ پناہ چھم وٲنٛس کٔرمٕژ غفلتس منٛز، پناہ دِم روزِ محشر یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ پتہ دِژ نَے خداین وقت وقتَے، حبیب اللہ۔ بہٕ کم تعریف کرے چانٮ۪ن کمالن، ژٕ چھُکھ نبیَن تہِ افسر یا اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ مٔشِتھ گٔے بادشاہن بادشٲہی، وُچھُکھ ییٚلہِ چون نوٗرِ دفتر یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ مےٚ کٔرمٕژ دامنس چھم چٲنِسٕے تھپھ، رشید صدیقس وفا کر یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب۔ نبی سلام علیک یا رسول سلام علیک یا حبیب سلام علیک صلوات اللہ علیک۔ دلبرو دل قرارو عالم کے تاجدارو، سرکار بچے عالم کے تاجدارو، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ بند کوٚرنہٕ خلقِ عظیم جوٚرنہٕ، رحمتس چھا شمار عالم کے تاجدارو، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ سوٗر گوٚم مےٚ لۄکچارٕ دوٗر اوس مدیٖنس، مگر چھُس انتظار بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ چھُم حضرت بل پٮ۪ٹھ صلوات ٲیٖنس منٛز، کھَتہِ بیٚیہِ سنگارو عالم کے تاجدارو، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ صلوات اللہ علیک، صلوات اللہ علیک۔ وہی برس دل بلے بے مار جل جل چانہِ اکہِ دیدارو عالم کے تاجدارو۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ یا اللہ، دردمندن کر دادن شفا۔ آمین۔ یا اللہ، مرضدارن کر مرضن شفا۔ آمین۔ خدای، قرضدارن کر قرضن ادا۔ آمین۔ یا اللہ، بے اولادن دِ رٕتۍ اولاد۔ آمین۔ خدای، بے روزگارن دِ رُت روزگار۔ آمین۔ یا اللہ، یتھ جماعتس کر نارس گلزار۔ آمین۔ خدایا، سانٮ۪ن حالن پٮ۪ٹھ رحم۔ خدایا، از کر یتھ جماعتس پٮ۪ٹھ رحم۔ خدایا، از کرُن ملک کشمیر آزاد۔ یا اللہ، از ہاو آزادی ہُنٛد بہار۔ یا اللہ، یِم شہید گٔے، تِہنٛز شہادت قبول۔ یا اللہ، بے حیائی کر ختم۔ یا اللہ، بے پردگی کر ختم۔ یا اللہ، اسلامی حکومت کر عطا۔ آخر زمان کیو فتنو تہٕ فسادو نِش نجات۔ خدایا، قرضہٕ کہِ لرزٕ نِش نجات۔ یا اللہ، منگان چھِ کُڑریو دادیو نِش نجات۔ پروردگارا، یِم ہسپتالن منٛز بیمار، تِمن شفا۔ خدایا، یِم زخمی گٔے، تِمن بخش شفا۔ خدایا، میون عزیز چھُ بیٚیہِ ییٚتٮ۪تھ محترم باسط صٲبن، سُے چھُ بٲیِس ترٛےٚ فایر آمٕتۍ اوترٕ شُپینس اندر، وٕنکٮ۪ن زیرِ علاج شُپین صورس۔ پروردگارا، تٔمِس بخش شفا۔ آمین یا اللہ۔ شفای کامل کر عطا۔ آمین۔ شفای عاجل کرُس عطا۔ آمین۔ پننہِ شفا خانہٕ منٛز سوزُس شفا۔ آمین۔ خدایا، ییٚمہِ دربار کہِ پاسہٕ سوزُس شفا۔ آمین۔ یِہوٚے محفل أنۍ مٔنۍ وسے۔ آمین۔ خدایا، کر سانٮ۪ن دادٮ۪ن تہِ شفا۔ آمین۔ دپان جوان تھاوُکھ سلام۔ آمین۔ خدایا، میٲنۍ بٲے تھاوُکھ سلام۔ آمین۔ خدایا، مسلمان کورٮ۪ن تہِ پردٕ کرنُک توفیق۔ آمین۔ خدایا، بے حیائی کر ختم۔ آمین۔ خدایا، بے راہ روی کر ختم۔ آمین۔ خدایا، اَسہِ دِ پانٛژھ وقت نماز پرنُک توفیق۔ آمین۔ اَسہِ بناو پٔزۍ مسلمان۔ آمین۔ اَسہِ بناو یکروے مسلمان۔ آمین۔ اَسہِ بناو باصلات مسلمان۔ آمین۔ اَسہِ بناو دیندار مسلمان۔ آمین۔ اَسہِ بناو کامل مسلمان۔ آمین۔ اَسہِ بناو عامل مسلمان۔ آمین۔ خدایا، سٲنِس نارس کر گُلزار۔ آمین۔ کشمیر کِس نارس کر گُلزار۔ آمین۔ اے ربا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ آمین۔ خدایا، نم وقتٕکۍ امام تھاوُکھ سلام۔ آمین۔ خدایا، محترم پیر صٲب تھاوُن سلام۔ آمین۔ خدایا، أمِس کر عزت دارین۔ آمین۔ خدایا، عزت دارین کرُس۔ آمین۔ ایمانُک جذبہٕ کرُس عطا، ایمان خلعت کٔرزِ عطا۔ آمین۔ خدایا، منگان چھی دین دنیا کٔرزِ پنٕنۍ حفاظت۔ خدایا، آخر زمان کیو فتنو فسادو نِش نجات، رسوایی نِش نجات، خجل زدی نِش نجات۔ آمین۔ خدایا، طالب علم کرُن کامیاب۔ آمین۔ یِم بے روزگار جوان میٲنۍ پٔرِتھ لیکھِتھ بیکار، یِمن سوز رُت روزگار۔ آمین۔ یِہنٛدٮ۪ن کاروبارن کر برکت، یِہنٛدِس زراعتس کر برکت۔ آمین۔ یِمو خوٗن دیُت، تِہُنٛد خوٗن قبول۔ آمین۔ یِم شہید گٔے، تِہنٛز شہادت قبول۔ آمین۔ خدایا، اَسہِ ہاو آزٲدی ہُنٛد بہار۔ آمین۔ یِم مسجد ہٕنٛز خدمت کران، تِہنٛدِ خانہٕ کر آباد۔ آمین۔ یِمے پاس کر سٲنۍ خانہٕ تہِ آباد۔ آمین۔ خدایا، اسلامی حکومت کر عطا۔ آمین۔ ظالمو ہٕنٛدِ ظلمہٕ نِش تہِ نجات۔ آمین۔ جابرو ہٕنٛدِ جبرٕ نِش تہِ نجات۔ آمین۔ خدایا، فلسطین کرُن آزاد۔ آمین۔ برمٕکۍ مسلمان کرُکھ آزاد۔ آمین۔ یِم در جنگِ ظٲلِم تِم کرُکھ آزاد۔ آمین۔ سرجان برکاتی صٲب چھُ واریاہ کال حظ بند، ربا کرُن آزاد۔ آمین۔ تُہُنٛد اہل و عیال تہِ تھاوُن سلام۔ آمین۔ یِم سٲنۍ اموات یِم دُنیا درٛامٕتۍ، تِمن کر مغفرت۔ آمین۔ تِہنٛز قبر کر پُرنور۔ آمین۔ یِم جوان بٲے تھاوُکھ سلام۔ آمین۔ یِمو ذمہٕ دٲری تھٲومٕژ ادا کرنٕچ، تِہنٛدِ خانہٕ تہِ کر آباد۔ آمین۔ یِہنٛدے پاس کر سٲنۍ خانہٕ تہِ آباد۔ آمین۔ ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان۔ جٲری تھٲیزِ در زبان یِہوٚے کلمہِ معظم، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. بحق ثواب التكبير، الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر.